بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ وازوان سٹایل میتھ۔ بیٚیہِ رَنو أسۍ سِمپٕل ٲلوٕ تہٕ گَنٛڈٕ۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، ویٖڈیو کٔرۍزیو لایک، شیئر۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ آزٕچ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتنَس یہِ ڈیٚمبہِ نِمٕژ۔ یہِ چھِ اَسہِ تھٲومٕژ صاف کٔرِتھ۔ اَتھ چھِ اَسہِ تھٲومٕژ وِسلہٕ دِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ اَصٕل پٲٹھۍ سافٹ گٔمٕژ، 90% چھِ یہِ تیار۔ اَمہِ پَتہٕ تھاوون أسۍ یہِ یَتھ تَختَس پٮ۪ٹھ تہٕ کَرو أسۍ اَتھ نیُک نیُک۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کوٚر اَتھ نیُک نیُک۔ سیکنڈ چھِ اَسہِ یَپٲرۍ ٲلوٕ تھایمَژٕ نِکرٲوِتھ، یِمَن چھِ اَسہِ تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کٔرِتھ۔ بیٚیہِ چھُ اَسہِ رُہَن نیُمُت۔ گَنٛڈٕ تہِ چھِ اَسہِ تھٲومٕتۍ چاپ کٔرِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ کَڑٲے۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ اَتھ منٛز میتھ ایڈ۔ کَرون أسۍ اَصٕل پٲٹھۍ مِکس۔ اَسہِ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ کَلر لوٚگ اَتھ تھوڑا چینج گژھنہِ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ رُہَن پیسٹ فُل اَکھ چَمچہٕ ایڈ۔ کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ نُن چمچہٕ اکھ کَرٕ بہٕ فُل ایڈ۔ کَرون اَصٕل پٲٹھۍ مِکس۔ نوٗن کوٚر اَسہِ اَتھ کَمٕے ایڈ، تِکیٛازِ کہِ اَسہِ ٲس اَتھ وِسَل تھٲومٕژ ڈیٚمنہِ دِتھ۔ تَتھ منٛز چھُ اَسہِ سَبٕز ٲلہٕ، بٕڈ ٲلہٕ، رۄنٛگ، دالچیٖن کوٚرمُت تٔتھۍ منٛزٕے ایڈ۔ نوٗن تہِ اوس اَسہِ تٔتھۍ منٛز کوٚرمُت ایڈ، اَوَے کوٚر اَسہِ یَتھ منٛز کَمٕے نوٗن ایڈ۔ یُس أسۍ سُے رَس ترٛاوو اَتھ، تَتھ چھُ نوٗن۔ لیٚدرِ چمچہٕ اکھ کَرٕ ایڈ۔ مرژٕوانٛگن پھوٚل چمچہٕ اکھ۔ کَروکھ یِم اَصٕل پٲٹھۍ مِکس۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ سُے رَس ایڈ، یَتھ منٛز اَسہِ اَتھ وِسلہٕ آسہٕ تھایمَژٕ دِتھ۔ گرم مسالہ چمچہٕ اکھ کَرٕ ایڈ۔ بٲدیان پوڈر چمچہٕ اکھ۔ شونٛٹھ پوڈر اکھ چمچہٕ۔ کَروکھ یِم تہِ مِکس۔ لاسٹَس پٮ۪ٹھ ترٛاوو أسۍ یہِ ڈرٛاے میتھ۔ أسۍ تھاوو وۄنۍ یہِ لِڈ سۭتۍ کَور کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 5 مِنَٹ گٔژھِتھ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، میتھ چھِ بالکل تیار۔ أسۍ ہٮ۪کو اَتھ گرٛیوی تھوڑا اَمہِ نِش تہِ رِڈیوٗس کٔرِتھ۔ میتھِ مازٕچ گرٛیوی چھِ مےٚ پانَس خۄش گژھان، اَوَے تھٲو مےٚ اَتھ تھوڑا سا گرٛیوی۔ دانَس پٮ۪ٹھ تھاوو أسۍ وۄنۍ بانہٕ۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یِم گَنٛڈٕ اَتھ منٛز ایڈ، یِم اَسہِ چاپ کٔرِتھ ٲسۍ تھٲومٕتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گٔے ہلکہٕ فرٛاے۔ یِم اَسہِ ٲلوٕ چاپ کٔرِتھ ٲسۍ تھٲومٕتۍ، اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ٲلوٕ ایڈ۔ گَنٛڈٕ تہٕ ٲلوٕ چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ نُن چمچہٕ زٕ کَرو أسۍ یِمَن ایڈ۔ کَروکھ اَصٕل پٲٹھۍ مِکس۔ لیٚدرِ چمچہٕ اکھ کرو أسۍ اتھ ایڈ۔ مرژٕوانٛگن چمچہٕ زٕ۔ کروکھ اصل پٲٹھۍ مِکس۔ گنٛڈٕ ٲلوٕ گٔے اصل پٲٹھۍ فرٛاے۔ امہِ پتہٕ کرو أسۍ یِمن آبہٕ لیٖٹر اکھ ایڈ۔ رُہن کروکھ ایڈ، یُس اَسہِ چاپ کٔرِتھ اوس تھوٚومُت۔ گرم مسالہ چمچہٕ اکھ، بٲدیان پوڈر چمچہٕ اکھ تہِ کروس ایڈ۔ کروکھ یِم سٲری مسالہٕ اصل پٲٹھۍ مِکس۔ أسۍ تھاوو وۄنۍ یہِ 10 مِنٹن لِڈ سۭتۍ کور کٔرِتھ، یوٚتام اَمِچ گریوی رِڈیوٗس گژھِ، ٲلوٕ تہِ گژھن اصل پٲٹھۍ سافٹ۔ 10 مِنٹ بعد والون أسۍ یہِ دانہٕ پٮ۪ٹھ پتھر۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، ٲلوٕ چھِ گٔمژٕ اصل پٲٹھۍ سافٹ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون آزُک ویٖڈیو وۄنۍ کُنہِ تہِ لحاظ پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔